الصلاة والسلام على رسوله الكريم أما بعد قال رسول الله صلى الله عليه وسلم يا أيها الناس توبوا إلى الله فإني أتوب إلى الله في اليوم 100 مرات اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب اجعلني مقيم الصلاة ومن ذريتي ربنا وتقبل دعاء ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وبزدني علما نافعا علما كثيرا تمام تعریف حمد و ثنا شکر تس اللہ تعالیٰ کن یس وحدہ لا شریک بیس خالق تو مالک ام پتہ ٲسِن بے شمار درود و سلام پیغمبر آخر زمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کن میں کر تۄہہِ برونٛہہ کَنہِ اکھ حدیث شریف بیان یتھ منٛز حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان یا ایُّہا الناس اے لوٗکو توبوا الی اللہ خدایس کُن کٔرِو توبہٕ فإني أتوب إلى الله في اليوم تِکیٛازِ پانہٕ چھُس بہٕ توبہٕ کران خۄدایس کُن ہتہِ لٹہِ یِم گٔے پیغمبر آخر زمان دۄہس ہتہِ لٹہِ توبہٕ کران تُہنٛدِ تہٕ میانہِ خٲطرٕ اَسہِ پزِ نہٕ مگر نا اُمید گژھُن کینٛہہ تِکیٛازِ بیٚکِس حدیثس اندر چھِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان زِ اللہ تعالیٰ چھِ أکِس بندس توٚتامتھ توبہٕ قبوٗل کران یوٚتام نہٕ تٔمِس موت سپدِ اس لیے اس پز ہر وقت توبس اندر روزن تِکیٛازِ اللہ تعالیٰ چھِ تواب الرحیم اے اللہ سٲنۍ گۄناہ کر معاف سٲنۍ خطا کر معاف بیمارن بخش شفا سون صیام تھاو قبوٗل سون توبہٕ تھاو قبوٗل وآخر دعوانا ان الحمد للہ رب العالمین